السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز بناوٕ بہٕ وازوان ژامَن۔ یِتھ کٔنۍ وازٕ بناوان تٔتھۍ سٹایلَس پٮ۪ٹھ، سُہ ہاوٕ بہٕ تۄہہِ گرِ کِتھ کٔنۍ چھِ أسۍ بناوان، کوٗتاہ سہل تہٕ ایٖزی چھِ بناوُن۔ اَمہِ خٲطرٕ بنٲے مےٚ ژامنہِ پیٖس، یَتھ بنٲے مےٚ موٚٹۍ موٚٹۍ پیٖس۔ یِتھ کٔنۍ وازٕ چھِ بناوان موٚٹۍ موٚٹۍ بٔڑۍ بٔڑۍ پیٖس، نہ کہِ لۄکٕٹۍ۔ یَپٲرۍ کِنۍ لوگ مےٚ یَتھ منٛز آب، یَتھ آیہِ گرٛٮ۪کھ، یَتھ ترٛاوو أسۍ لیٚدرِ چمچہٕ اکھ زٕ۔ ترٛاوو لیٚدرِ چمچہٕ اکھ زٕ۔ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اکھ۔ یَتھ ییٚلہِ پوٗرٕ پٲٹھۍ گرٛٮ۪کھ یی، تَمہِ پَتہٕ ترٛاوو أسۍ یَتھ منٛز ژامَن۔ آبَس آیہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ، یَتھ منٛز ترٛاوو أسۍ یہِ ژامَن۔ بسم اللہ۔ یَتھ آیہِ یہِ کہِ گرٛٮ۪کھ، یَتھ چھِ کَمٕے اَکھ گرٛٮ۪کھ آسان دِنۍ۔ یہِ کھالو أسۍ ییٚمہِ منٛز وۄنۍ نٮ۪بَر آرام سۭتۍ، نَتہٕ یہِ چھِ آسان واریاہ سافٹ گٔمٕژ، یہِ ہیٚکہِ پھٕٹِتھ۔ یَپٲرۍ کِنۍ ٲسۍ مےٚ یِم لۄکٕٹۍ گَنٛڈٕ اَکھ زٕ تھوڑا سا فرٛاے کٔرمٕتۍ، پوٗرٕ نہٕ کینٛہہ، گولڈَن کَلَر آو یَتھ۔ یِم ترٛۄشے وۄنۍ، یِمَن بَناوو أسۍ یَتھ منٛز پیسٹ۔ بسم اللہ۔ یَتھ تِلَس منٛز ٲسۍ اَسہِ گَنٛڈٕ فرٛاے کٔرمٕتۍ، یَتھ تِلَس ترٛاوو أسۍ بیٚیہِ تِلہٕ ہَن کٔرٕس ایڈ، کیٛازِ یہِ گژھِ ڈیٖپ فرٛاے گژھٕنۍ ژامَن۔ یَتھ تِلَس منٛز اوس اَسہِ گَنٛڈٕ کوٚرمُت فرٛاے، ییٚتھۍ ترٛاوو أسۍ بیٚیہِ تِلہٕ ہَن، تِکیٛازِ یہِ گژھِ ژامَن گژھٕنۍ ڈیٖپ فرٛاے۔ یہِ ٲس تھٲومٕژ اَسہِ جالہِ منٛز پھیٛاننہٕ خٲطرٕ، وۄنۍ ترٛاوو أسۍ یہِ وارٕ وارٕ یَتھ منٛز اَکھ اَکھ پیٖس۔ بسم اللہ۔ یہِ پھِرہون أسۍ ییٚمہِ سایڈٕ، یہِ گژھِ دۄشوٕے سایڈو سیم کَلَر گژھُن، گولڈَن کَلَر فرٛاے گژھُن پوٗرٕ پٲٹھۍ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کوٗتاہ زبردست کَلَر گوٚو یَتھ ییٚمہِ سایڈٕ۔ یِتھَے کٔنۍ گژھِ اَتھ دۄشوٕے سایڈو یُن۔ یہِ گٔے دۄشوٕے اَندو فرٛاے، یہِ کھالو أسۍ ییٚمہِ منٛز نٮ۪بَر تِلہٕ منٛز۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ اَمے کَڑایہِ منٛز، یَتھ منٛز تِلہٕ چمچہٕ اَکھ زٕ پٔتلَس منٛز۔ یَپٲرۍ کِنۍ یۄس مےٚ یہِ ٹمیٹو پیوٗری تھوٚمُت بَجہِ باولہِ منٛز اَکھ باوُل، یہِ ترٛاوو یَتھ تِلَس منٛز۔ بسم اللہ۔ یہِ کَرو أسۍ پوٗرٕ پٲٹھۍ فرٛاے گۄڈٕنٮ۪تھ۔ ییٚلہِ اَتھ گرٛٮ۪کھ یی یِتھ پٲٹھۍ، أسۍ گژھِ ترٛاوُن اَتٮ۪ن نُن چمچہٕ اَکھ زٕ۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس وۄزُل مرژٕوانٛگن زٕ ترٛےٚ چمچہٕ، تِکیٛازِ ترٛاوہوس زیادَے پَہَن، اَمہِ سۭتۍ چھُ کَلَر یِوان یَتھ زبردست فاسٹ۔ بیٚیہِ ترٛاوہوس یہِ رُہَن تہٕ أدرَک پیسٹ چمچہٕ اَکھ، بَڑِ چمچہٕ سۭتۍ۔ یہِ کَرو أسۍ مِکٕس۔ یَتھ گژھِ پوٗرٕ پٲٹھۍ تٔلیُن لَگُن۔ ٹماٹرن لوٚگ تٔلیُن تہِ برابر۔ ماشاء اللہ، تُہۍ وٕچھِو یِمن کوٗتاہ زبردست کَلَر تہِ آو۔ ییٚتٮ۪ن کَرو أسۍ اَتھ یہِ ایڈ ماز رَس۔ بسم اللہ۔ ماز رَس چھُ اوپشنل، اگر تۄہہِ آسہِ نہٕ کینٛہہ، تُہۍ ہیٚکِو یہِ سِکِپ کٔرِتھ، تُہۍ ہیٚکِو پٕلین آب یَتھ ترٛٲیِتھ۔ اگر تُہۍ یژھِو، اَتھ گژھِ برابر وازوان ٹیسٹ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ کینٛہہ ثوبوٗتۍ مصالہٕ، دالچیٖن کلمہٕ زٕ، سبٕز ٲلہٕ تہٕ بٔڑ ٲلہٕ اَکھ۔ بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اَکھ۔ بیٚیہِ ترٛاوہوس یُس مےٚ یہِ گنٛڈٕ اوس تھوٚمُت پیسٹ بَنٲیِتھ، یہِ ترٛاوہوس ییٚتھَسٕے۔ ییٚتٮ۪ن آیہِ اَتھ گرٛٮ۪کھ، یَتھ ترٛاوو أسۍ یہِ ژامَن۔ بسم اللہ۔ یَتھ اوس یہِ زیٖر چمچہٕ اَکھ زٕ مےٚ کرٛیش کٔرِتھ تھوٚمُت، یہِ تہِ ترٛاوہوس ییٚتھَس۔ یَتھ گژھِ یہِ رَس سورُے شرٛۄپُن۔ یِمَن مصالَن ہُنٛد فلیور گژھِ یِمَن اَتھ ژامنہِ منٛز یُن۔ تَمہِ پَتہٕ ہاوو تۄہہِ یہِ کۭژاہ زبردست ژامَن آسہِ بَنیمٕژ سپیشَل۔ سٲنۍ ژامَن چھِ تیار۔ ماشاء اللہ، تُہۍ وٕچھِو، نہ ترٛوو اَسہِ یَتھ کانٛہہ فُڈ کَلَر نہ کینٛہہ۔ تُہۍ وٕچھِو، یہِ کوٗتاہ زبردست کَلَر چھُ آمُت۔ بسم اللہ، یہِ کَرو أسۍ یَتھ منٛز سٔرٕو۔ أسۍ کھٮ۪مو یَتھ گرم گرم بَتَس سۭتۍ ژامَن۔ ماشاء اللہ، تُہۍ وٕچھِو، یَتھ کوٗتاہ زبردست کَلَر چھُ گوٚمُت۔ تٔتِس تٔتِس بَتَس سۭتۍ چھُ یَتھ زبردست مَزٕ آسان۔ ماشاء اللہ، تُہۍ وٕچھِو، کۭژاہ سافٹ چھِ گٔمٕژ۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ یِتھَے کٔنۍ ٹرٛاے بَناوٕنۍ۔ تُہۍ وٕچھِو، یہِ کۭژاہ سپیشَل تہٕ مَزٕدار ژامَن چھِ بَنان، وازوان ژامَن۔ باقٕے چھَسو بہٕ بیٚیہِ اَکہِ لَٹہِ وَنان، سبسکرایب کَرُن مٔشِتھ گژھِو، بیل آیکان دَبٲیزیو، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔